سورتُ الزلزال یہ سور چھُ مدنی تہٕ اتھ منٛز چھِ ٲٹھ آیات تہٕ اکھ رکوع. بسم اللہ الرحمن الرحیم. اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ یُس بے انتہا مہربان تہٕ رحم کرن وول چھُ. اذا زلزلت الارض زلزالها ییٚلہِ زٔمیٖن پنٕنہِ پوٗرٕ شِدت سان ہِلاونہٕ یِیہِ. واخرجت الارض اثقالها تہٕ زٔمیٖن چھکہِ پنُن سورُے أنٛدرِم بار نٮ۪بر. وقال الانسان ما لها تہٕ انسان ونہِ زِ اتھ کیاہ چھُ یہِ سپدان. يومئذ تحدث اخبارها تمہِ دۄہ کرِ سۄ پانس پٮ۪ٹھ گُزریمٕتۍ حالات بیان. بأن ربك اوحى لها تِکیازِ تُہنٛد ربن آسہِ تس یہِ کرنُک حُکم دیُتمُت. يومئذ يصدر الناس اشتاتا ليروا اعمالهم تمہِ دۄہ پھیرن لُکھ بیوٚن بیوٚن حالتس منٛز تاکہِ تِہنٛدۍ اعمال یِن تِمن ہاونہٕ. فمن يعمل مثقال ذره خيرا يره پتہٕ ییٚمۍ ذرس برابر نیکی آسہِ کٔرمٕژ سُہ وٕچھِ تتھ. وَمَن يَعْمَلْ مِثْقَالَ ذَرَّةٍ شَرًّا يَرَهُ تہٕ ییٚمۍ ذرس برابر بدی آسہِ کٔرمٕژ سُہ وٕچھِ تتھ.